العربية يم يتم چھ سمجھون زمائر کیا سمجھون زمائر اور ہم سے تر پر سمجھ کہ یہ کم خطر چھ کیا گسن استعمال غائب خطر کو چھ گسن استعمال اور مخاطب خطر کو چھ گسن استعمال مذکر خطر کو چھ گسن استعمال مؤنث خطر کو چھ گسن استعمال یا یتھے پر متکلم خطر کو چھ گسن استعمال گڈنس وچھ مذکر خطر یم چھ گسن استعمال مذکر خطر چھ یم گسن استعمال اور مؤنث مذکر خطر چھ یم سائیڈ گسن استعمال کیا گسن اور مؤنث چھ گسن یم سائیڈ استعمال دو منٹ کے لیے مذکر خطر ہوا ہما ہم انت انتما انتم انا نحن تو سمجھی سن اور مؤنث خطر چھ گسن ہیا ہما ہن انت انتما انتن انا نحن تو سمجھی سن ہوا ہما ہم یم چھ گسن غائب خطر استعمال کیا گسن غائب خطر اس نے تن حاضر ہے کہ یہ سن مانن چھ انگریزی پر تھرڈ پرسن کیا سنن تھرڈ پرسن چھ ونن اور دو منٹ کے لیے یہ چھ گسن واحد خطر واحد ہوا اور یہ چھ گسن تسنیہ تسنیہ کیا چونکہ عربی اس میں دون خطر گسن تسنیہ استعمال کیا چھ گسن اور جمع خطر چھ گسن ہم کیا چھ گسن انت خطر چھ گسن واحد تسنیہ جمع اور یہ چھ گسن واحد متکلم خطر اور یہ گسن تسنیہ وا جمع متکلم خطر اور گسن چھ واحد مذکر غائب خطر مذکر تسنیہ مذکر غائب جمع مذکر غائب اور یہ چھ گسن واحد مذکر مخاطب کیا چھ گسن یا حاضر تہ ونس تہ اتھے پٹھ یہ گسن تسنیہ مذکر اور یہ گسن جمع مذکر اور یہ چھ گسن واحد و جمع و یا تسنیہ یہ گسن مذکر و مونس خطر مذکر و مؤنث خطر اور یہ گسن مذکر و مؤنث خطر تو سمجھ یہ گسن واحد خطر مگر مؤنث کیا واحد خطر مگر مؤنث اور یہ گسن تسنیہ خطر مگر مؤنث اور یہ گسن جمع خطر اور اتھے پٹھ غائب خطر گسن مؤنث غائب اور اتھے پٹھ غائب تو سمجھ انت چھ گسن واحد مؤنث حاضر خطر واحد مؤنث حاضر تسنیہ مؤنث حاضر اور یہ جمع مؤنث حاضر ہاں تو سمجھ سن اور اتھے پٹھ یم زنا تو نحن چھ گسن دشونی خطر استعمال یہ ہوا چھ گسن تو سمجھ واحد مذکر غائب خطر ہما یعنی یہ زن مے تھرڈ پرسن خطر یہ چھ گسن سیکنڈ پرسن خطر اور یہ چھ گسن فرسٹ پرسن خطر انا تو نحن زمائرن کن تھو بے نظر ہوا ہما ہم انت انتما انتم انا نحن ہیا ہما ہن انت انتما انتن انا نحن تر یہ سمجھ وی اس درس نمبر ثانی چھ یہ دی اس اتھ مند مدد کیا دی اس نمبر یہ دی اس اتن مدد درس نمبر ثانی اس مند چھ گڈنتھ لیکھمت انا سالمن کیا چھ لیکھمت وی اس ترجمک ترجم کیا چھ گسن یمن ہوا چھ گسن وہ ایک مرد ہما چھ گسن وہ دو مرد ہما چھ گسن وہ سب مرد اور اتھے پٹھ انت چھ گسن تو ایک مرد انتما چھ گسن تم دو مرد انتما چھ گسن تم سب مرد انا چھ گسن میں ایک مرد میں ایک اور نحن چھ گسن یا عورت نحن چھ گسن ہم دو یا ہم سب ہم دو یا ہم سب تر سمجھی سن ہوا چھ گسن اتھے پٹھ چھ گسن ہیس وہ ایک عورت ہیا ہما ہن انت انتما انتن نا انا نحن تر سمجھی سن اور یم خطر چھ یت چھ گسن وہ ایک عورت وہ دو عورتیں وہ سب عورتیں تو ایک عورت تم دو عورتیں تم سب عورتیں میں ایک عورت یا میں ایک مرد یا ہم دو مرد یا ہم سب مرد یت چھ گسن نحن اس اتھے پٹھ چھ لیوکھمت ونکس الدرس الثانی اس مند چھ لیوکھمت انا سالم تتھ کیا گژھ ترجم میں سالم ہوں انا سالمن انا سالمن کیا گوئے میں
سالم ہوں اتھے پر چھو لکھو انا فریدتن انا فریدتن فریدتن میں ہوں نا یہ چھو مذکر خطر تھی گسن استعمال مؤنث خطر تھی گسن استعمال کیا گسن میں فریدہ ہوں میں فریدہ تو رس سمجھ انا چھو گسن مذکر اتھے پر نحنو تیش گسن کیا گسن نحنو اور آئیتن چھو لکھو نحنو سالمن و محمد کیا سنن نحن سالم اور اس طرح سودی سمجھ اس تسنیہ خاطر تج گس نحن سالم و محمد اذا پر نحن امنه و رقیہ نحن امنه و رقیہ رقية ها ترى سمجي سان يشوك اسم دون خطر دي استعمال چنا يمن نحن سالم و محمد تسنية خطر دي نحن آمنة و رقية دسن مؤنس خطر دي مذكر خطر دي اور تسنية خطر دي شخص استعمال دي جمع اسم من چه فرسٹ پرسن فرسٹ پرسن ترى سمجي سان یِتھے پٲٹھۍ جمع خٲطرٕ تہِ چھُ گژھان نحنو جمع چھُ وَنان عربی یَس منٛز دۄن کھۄتہٕ زیادٕ کیاہ چھُ وَنان دۄن کھۄتہٕ زیادٕ چھُ وَنان نحنو سالمن و محمدن و اسماعیل و اسما گوٚو نہ دۄیو کھۄتہٕ زیادٕ استعمال اکھ زٕ تہٕ ترٛےٚ سالم محمد اور اسماعیل گوٚو دۄہ سے زیادٕ یِم تہِ چھِ آسان تِم چھِ آسان جمع کیاہ چھِ تَمہِ خٲطرٕ تہِ گوٚو یِتھے پٲٹھۍ کوٚر أمۍ نحنو عائشتو و فاطمت و نبیلتو ترا سمجھ سان اور اگر وۄنۍ مخاطب خٲطرٕ گژھِ استعمال مخاطب خٲطرٕ کیاہ چھُ آسان کرُن انتا ابراہیٖمو مثلاً تُہۍ چھِو برونٛٹھ کَنہِ ییٚتٮ۪ن بہٕ وَنہٕ ییٚتٮ۪ن انتا ابراہیٖمو تو ابراہیٖم وۄنۍ زَن آسہِ کانٛہہ بونَس برونٛٹھ کَنہِ تٔمۍ سٕنٛدِ خٲطرٕ کیاہ کرو استعمال انتی سُمیرا تہِ چھُ أمۍ لیوٚکھمُت انتی سُمیرا تو سمجھ تو سُمیرا ہے تو سُمیرا ہے تورٕ سمجھ سان یِتھے پٲٹھۍ انتما چھُ گژھان دۄشوٕنی خٲطرٕ استعمال چاہے مُذکر خٲطرٕ تہِ مؤنس خٲطرٕ تہِ جیسے انتما نبیٖلن و فریٖدن تو نبیٖل اور تُم دو نبیٖل اور فریٖد ہو یِتھے پٲٹھۍ انتما سُعاد و سُمیرا تو تُم دو سُعاد اور سُمیرا ہو تورٕ سمجھ سان جمع خٲطرٕ چھُ گژھان استعمال ان تُم کیاہ چھُ گژھان مگر مُذکر خٲطرٕ ان تُم نبیٖلن و فریٖدن و کریٖمن نبیٖلن و فریٖدن و کریٖمن تو نبیٖل فریٖد اور کریٖم ہے چھُنا مؤنس خٲطرٕ چھُ گژھان ان تُن استعمال کیاہ چھُ گژھان ان تُن کیاہ چھُ گژھان انتن سعاد و سُمیرا و سلما تو سعاد سُمیرا اور سلما ہے یِتھے پٲٹھۍ چھُ غایب خٲطرٕ چھُ گژھان استعمال ہوا واحد ییٚلہِ آسہِ کیاہ آسہِ ییٚلہِ وۄنۍ واحد آسہِ غایب خٲطرٕ یُس نہٕ ییٚتٮ۪ن حٲضِر آسہِ یُس زَن ووٚن اَسہِ تھٲڈ پٔرسَن کیاہ ووٚن اَسہِ اگر سون واحد اوس یعنی سُہ اوس سِنٛگیوٗلَر دو مِنَٹ کے لیے ہوا ییٚتٮ۪ن چھُنہٕ کانٛہہ تٔمِس کیٛاہ وَنان أسۍ ہوا راشِدُن وو راشِد ہے واحد چھُنا غایب چھُنا وو راشِد ہے تَمہِ موٗجوٗب کوٚر اَسہِ وو تٔمۍ سٕنٛدِ خٲطرٕ استعمال اگر وۄنۍ مؤنس آسہِ تیٚلہِ گٔے ہیا ساجِدا تو وو ساجِدا ہے چھُنا اور یِتھے پٲٹھۍ اگر تسنی آسن تیٚلہِ گٔے ہُما راشِدُن و احمد راشِدُن و احمد وو راشِد اور احمد دۄن خٲطرٕ گژھان استعمال یِتھے پٲٹھۍ اگر وۄنۍ جمعہ یِم آسن دو مِنٹ کے لیے تَمہِ خٲطرٕ وَنو أسۍ کیاہ ہُم حسنُن حسنُن و کمالُن و نبیٖلُن تورٕ سمجھ سان جمع خٲطرٕ گژھِ استعمال
اچھا اگر وۄنۍ مؤنث آسہِ تیٚلہِ کیٛاہ چھِ گژھان استعمال تَمہِ خٲطرٕ ہُنہ ہُنہ کری متو و نجیبتو و فریدتو فریدتو چلو یہِ ژھن تو سمجھ کیٚنٛہہ کُل مِلا کے تُر اَسہِ سمجھ اگر ہسا واحد آسہِ غایب آسہِ مُذکر واحد مُذکر غایب آسہِ تَمہِ خٲطرٕ گژھِ ہُوا استعمال ہاں اور واحد مونس غایب آسہِ تَمہِ خٲطرٕ گژھِ یہِ استعمال اگر تسنی آسہِ تَمہِ خٲطرٕ غایب آسہِ تَمہِ خٲطرٕ گژھِ ہُما چاہے مُذکر ٲسِن یا مونس ٲسِن وۄنۍ اگر جمع آسہِ مُذکر تیٚلہِ گژھِ ہُم استعمال کیٛاہ گژھِ ہُم جیسے ایٚگزامپٕل چھُ ہُم حسنُن و کمالُن و نبیٖرُن یِتھے پٲٹھۍ اگر مونس جمع آسن تیٚلہِ گژھِ ہُنہ استعمال غایب ییٚلہِ آسن ییٚتٮ۪ن آسن نہٕ حٲضِر کینٛہہ یعنی تھٲڈ پٔرسن یَتھ زَن وَنان چھِ ہُنہ کریٖمتُن و نجیٖبتُن و فری دتُن تَر سمجھ سان اور اگر وۄنۍ سیکنڈ پٔرسن آسہِ کیاہ یعنی یُس حٲضِر آسہِ ییٚتٮ۪ن تٔمۍ سٕنٛدِ خٲطرٕ گژھِ واحد خٲطرٕ انتا استعمال کیاہ گژھِ انتا اور اگر زٕ آسن تیٚلہِ گژھِ انتما کیاہ اور اگر ترٛےٚ آسن مُذکر خٲطرٕ تیٚلہِ گژھِ انتُم اور یِتھے پٲٹھۍ اگر مُؤنس آسن تَمہِ خٲطرٕ کیاہ گژھِ استعمال انتی مُخاطب یُس آسہِ یُس زَن وَنان چھُ سیکنڈ پٔرسن اور اگر کیاہ آسہِ تسنیا تیٚلہِ انتُما اور اگر جمع آسن تِم تیٚلہِ گژھِ انتُنا مُؤنس خٲطرٕ استعمال تَر سمجھ اِنسان اور یِتھے پٲٹھۍ اگر وۄنۍ واحد آسہِ مُذکر ٲسِن یا مُؤنس ٲسِن یُس زَن وَنان چھِ فٔسٹ پٔرسن تَمہِ خٲطرٕ گژھِ انا استعمال ہاں جیسے دو مِنٹ کے لیے أسۍ کرو استعمال یا صالح وَنہِ انا صالحُن یا یِتھے پٲٹھۍ تۄہہِ ؤنۍ انا ساحِلُن تَر سمجھ اِنسان بہرحال یِتھے پٲٹھۍ اگر وۄنۍ جمع آسہِ یا تسنیا آسہِ کیاہ تَمہِ خٲطرٕ گژھِ استعمال مُتکلم فٔسٹ پٔرسن نحنو کیاہ گژھِ نحنو یُس زَن ایٚگزامپٕل ٲس یِمو دِژمٕژ نحنو مُسلِمُن و مُسلِمُن مےٚ کیاہ اوس دِتمُت و مُسلِمُن و احمد و یہِ چھا لیٖکھِتھ نحنو اچھا سالِمُن مُسلِمُن و احمد یہِ تہِ چَلہِ یہِ تہِ چَلہِ اَسہِ چلو دِنا نحنو مُسلِمُن و احمد یہِ چَلہِ ہم یِتھے پٲٹھۍ اگر وۄنۍ جمع آسن یِم تیٚلہِ کیاہ اوس نحنو مُسلِم یہِ سالِمُن و محمدُن یا و اسماعیٖلُ جمع خٲطرٕ اگر آسہِ ہا تیٚلہِ ہیٚتھ یہِ ہاں یعنی جمع خٲطرٕ تہِ یی ہُہ مُتکلم فٔسٹ پٔرسن خٲطرٕ نحنو اور تسنیا خٲطرٕ تہِ یی تھوڑا سمجھ ییٖژان پَتہٕ یۄس تمریٖن چھِ یَتھ سۄ چھِ مشق نمبر اکھ چھَس بِلفرض یا تمریٖن کٔرہوس بیٚیِس دَرسَس منٛز ہاں چلو تَتھ تمریٖن کٔرِو بیٚیِس دَرسَس منٛز فِلحال تھٲیوُس یِژٕے ہن ہاں بیٚیِس دَرسَس منٛز تھٲیوُس تمریٖن تہِ یا بیٚیہِ اگر پانہٕ تہِ تُہۍ یِم حل کٔرِو سُہ تہِ چھُ ٹھیٖک ہاں چھُ سہل چھُنہٕ سخ تیوٗتاہ ہم راشِد اور نبیٖل ہے نحنو راشِدُن و نبی یِتھے پٲٹھۍ تِم صفیا ہو انتی صفیتو یِتھے پٲٹھۍ مےٚ خالِدا ہوں انا خالِدتو ہاں تِم راشِد اور سلما ہو انتُما ہاں مُذکر تہٕ مونس خٲطرٕ چھُ انتُما گژھان دۄشوٕنی خٲطرٕ انتُما راشِدُن و سلما و عقیٖلا ذکیا اور فاطِما ہے اَتھ کیٛاہ یی ہُنا ہُنا چھُنا غایب چھُ اور جمع چھُ مُؤنس چھُ ہُنا عقیٖلتو ذکیتو و فاطِمتو ہم رشیٖدا نبیٖل شازیا اور محمد ہے نحنو رشیٖدتو و نبیٖل و شازیتو و محمد چلو بیٚیہِ یِتھے پٲٹھۍ و ساجِد او رابِیا ہے ہُما تسنیا خٲطرٕ چھُنہ گژھان استعمال غایب چھُ ہُما ساجِدُن و رابِیاتو پرٛژھمٕژ ییٖژن اور یِہوے چھِ آسان چھِ یہِ کیاہ اگر یہِ کَرو نہ حل چھُ واریاہ آسان گژھان ہاں صرف چھِ تھاوان ییٖژن یاد مُؤنس خٲطرٕ یہِ کیاہ اکھ ہِیا ہُما ہُنا انتی انتُما انتُنا انا نحنو اور مُذکر خٲطرٕ ہُوا ہُما ہُم انتا انتُما انتُم انا نحنو ہاں اور حاضِر خٲطرٕ کٕم زٕ گژھن انتا انتُما انتُم اور غایب خٲطرٕ گژھن یُس زَن وَنان حاضِر چھُ وَنان أسۍ یا سیکنڈ پٔرسن تہِ تہٕ یِتھے پٲٹھۍ غایب خٲطرٕ گژھِ استعمال ہُوا ہُما ہُم یُس زَن وَنان چھِ تھٲڈ پٔرسن اور مُتکلم خٲطرٕ گژھِ استعمال انا نحنو تَر سمجھ کیٚنٛہہ چلو